کتنے آدمی تھے؟ سرکار، دو آدمی تھے۔ دو آدمی۔ اور تم 11۔ پھر بھی ہار کے آ گئے۔ چھوڑ کے بچو۔ وہ دو تھے اور تم تین۔ پھر بھی واپس آ گئے۔ ارے او ساما۔ ہاں۔ پتا ہے کتنا قیمت ہے اس ورلڈ کپ کا؟ پورے 50 لاکھ۔ اچھا، کیٛاہ کھیوٚتھ کالہٕ؟ کۄکر۔ کۄکر؟ ییٚلہِ کۄکُر تہِ کھیٚیہِ زیادٕ تیٚلہِ، تِم کَران ہے پوٗتۍ اَتھ یٔڈ منٛز۔ یِتھ کٔنۍ رسوٗل صٲب گژھان۔ یہِ کیچ کیٛازِ ترٛووُتھ؟ ہے، ژےٚ ٲسٕے نا پَے، یہِ میچ زینُن کوٗتاہ اَہَم چھُ اَسہِ؟ ہے، ژٕ وَن تہٕ مےٚ حسن علی، ژےٚ ٲسیا پَتہ اَتھ میچَس کوٗتاہ قۭمَتھ چھُ؟ اَتھ ورلڈ کپَس کوٗتاہ قۭمَتھ چھُ؟ ہمارا عزت مٹی میں ملا دیا۔ ہماری قوم کا عزت مٹی میں ملا دیا۔ سرکار، اَسہِ کَتہِ ٲس پَے ژےٚ چھُے یوٗت عزت؟ اَسہِ ٲس بے عزتی حٲل گٔمٕژ، اَسہِ دَپہِ ترٛایہِ ہا تَوَے ڈیٚجَر۔ ہا، پگلا، ژےٚ کیٛاہ ووٚنُے تیٚلہِ میچ گِنٛدنہِ وَسُن؟ ہے، شراکھ چھُنا یٔڈ أتی۔ اس کی سزا بھرپور ملے گی۔ پتہ چھا، حسن علی؟ امیُک سزا میلیو تۄہہِ بھرپور۔ تیرا کیا ہوگا کالیا؟ کچھ نہیں سرکار۔ کیا کھایا آپ نے؟ گنڈا کھایا سرکار۔ کیا گنڈا کھایا؟ گنڈا کھایا، گنڈا۔ گنڈا؟ ہاں۔ آپ کیا جا رہے ہو میچ؟ تۄہہِ ٲسوٕ نا عقل، یہِ چھُ عزتُک سوال۔ یہِ حظ پیٚیہِ أمِس کیچ تَمہِ ساتہٕ عٲرق حظ آمُت اَتھَن۔ کیٛازِ پیٚیہِ کیچ؟ ہا؟ ژےٚ ٲسٕے نا پَے کیچ چھِ میچ؟ مےٚ حظ کٔر واریاہ کوٗشِش، یہِ پیوٚو اَتھو منٛز۔ ہا؟ ژےٚ ٲسیا وۄنۍ یِمَن اَتھَن؟ ژےٚ وٲتی یی دۄہ ہیٚچھناوان، یی دۄہ پرٛیکٹِس دِوان۔ ژےٚ چھے نا پَے ژےٚ کۭتِس قومَس کوٚرُتھ خَش؟ ہا؟ ژےٚ کیٛازِ گیُنٛدُتھ اَصٕل؟ سرکار، میں نے اچھا کیا تھا۔ کیا اچھا کیا تھا؟ سب نے اچھا کیا تھا۔ کیا اچھا کیا تھا؟ کچھ اچھا ہی نہیں کیا۔ ہے، ژےٚ کیٛازِ ٲسٕے یِم تھرٛوٗ زٕ ترٛےٚ لگٲیِتھ؟ تِم کیٛازِ لگٲیِتھ ژےٚ سیوٚد وِکٹَن؟ سرکار، تِم ٲسیا وِکٹَن لایق کِنہٕ پٕلیرَن لایق؟ ژےٚ چھےٚ نا ییٖتیٛاہ کال گِنٛدنَس گِنٛدُتھ ژےٚ، وُنہِ چھےٚ نا ژےٚ پَے یہِ تھرٛوٗ کَتھ اوس لگاوُن؟ بس کَن پھُکرِ۔ ہا، ؤسِو کَن پھُکرِ۔ ؤسِو جلدی۔ ؤسِو جلدی کَن پھُکرِ۔ ؤسِو۔ ہے، تۄہہِ ہا کوٚروٕ ناو میون کھٔجُل۔ تۄہہِ ہا چھُو سزا وۄنۍ یہِ۔